اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ پیارے بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ میں آپ کا استاد محمد اکبر لون، ٹیچر UPS ملباغ، ڈسٹرکٹ کپوارہ، زون لنگیٹ۔ پیارے بچو، آج کا جو سبق پڑھنا ہمیں، ٹاپک ہے، وہ ہے ایلیمنٹری شیپس، انڈرسٹینڈنگ ایلیمنٹری شیپس۔ اسی نمبری کے، اسی چیپٹر کا 5.2 ایکسرسائز آج کرنی ہے۔ یہ کلاس سکستھ کے لیے ہے۔ ہاں، یہ بیٹو آج سکستھ کلاس کا چیپٹر ہے، سکستھ کلاس۔ آج ہماری جو ایکسرسائز ہے، وہ ہے 5.3۔ اس نمبری میں ہمیں اینگلوں کے بارے میں جانکاری ہے۔ اس نمبری میں ہمیں میچ، پہلے ہمیں جب ہمیں پتہ ہو straight angle, right angle, acute angle, obtuse angle, reflex angle, اس کی پہچان ہو تو ہم اس سوال کو آرام سے کر سکیں گے، ملا سکتے ہیں دوسری سائیڈ کے ساتھ۔ دیکھیے بیٹو، ہمیں پتہ ہے سٹریٹ اینگل چھِ گوٚبرو وَنان تَتھ اینگلَس یُس برابر آسہِ 180 ڈگری۔ وارٕ تھٲیزیو یاد، اَسہِ چھُ رَلاوُن یہِ، میچ کَرُن۔ کالم الف چھُ بی یَس سۭتۍ رَلاوُن، یعنی اے سایڈ چھُ رَلاوُن بی سایڈَس سۭتۍ۔ تُہۍ وٕچھِو، سٹریٹ اینگل گوٚو سُہ اینگل یُس 180 ڈگری آسہِ برابر، یعنی ہاف آف ریولیوشن۔ اچھا، اَمہِ پَتہٕ چھُ گوٚبرو اَتھ وَنان بیٛاکھ angle, right angle. Right angle چھُ گوٚبرو پَتہ تۄہہِ، یہِ چھُ مےٚ ہیٚچھنٲومٕتۍ تۄہہِ۔ رایٹ اینگل گوٚو یُس برابر 90 ڈگری آسہِ، 90 ڈگری۔ ایکیوٗٹ اینگل گوٚو 0 کھۄتہٕ زیادٕ، 90 کھۄتہٕ کم۔ 0 کھۄتہٕ زیادٕ، 90 کھۄتہٕ کم۔ اَتھ چھِ وَنان ایکیوٗٹ اینگل۔ اوبٹیوٗز اینگل گوٚو 90 کھۄتہٕ زیادٕ، 180 کھۄتہٕ کم۔ وارٕ تھٲیزیو گوٚبرو یاد۔ ریفلیکس اینگل چھِ وَنان تَتھ اینگلَس، یہِ چھُس بہٕ تۄہہِ کٲشِر پٲٹھۍ سَمجھاوان۔ ریفلیکس اینگل چھِ وَنان تَتھ اینگلَس یُس 180 کھۄتہٕ آسہِ زیادٕ، 360 کھۄتہٕ آسہِ کم۔ اَتھ چھِ وَنان ریفلیکس اینگل۔ گوٚو، وۄنۍ آو تۄہہِ سَمٕجھ، رایٹ اینگل کیٛاہ گوٚو، سٹریٹ اینگل کیٛاہ گوٚو، اوبٹیوٗز اینگل کیٛاہ گوٚو، ایکیوٗٹ اینگل کیٛاہ گوٚو تہٕ ریفلیکس اینگل کیٛاہ گوٚو۔ گوٚبرو، اَسہِ چھُ یورٕ کَنہِ دِتھ أتھۍ سوالَس سٹریٹ اینگل، یورٕ چھُ یَتھ منٛز اَسہِ دِتھ less than 1/4 of a revolution چھا، more than half a revolution چھا، ہاف آف اے ریولیوشن چھا، 1/4 آف اے ریولیوشن چھا، between 1/4 and 1/2 of a revolution چھا، ون کمپلیٹ ریولیوشن چھا۔ یَتھ چھِ پانٛژھ پارٹ دِتھ، یِمو منٛز چھُ اَسہِ چوٗز کَرُن سٹریٹ اینگلہٕ خٲطرٕ کُس چھُ صحیح۔ گوٚبرو، تۄہہِ وٕچھِو، سٹریٹ اینگل چھِ وَنان تَتھ اینگلَس یُس برابر 180 ڈگری آسہِ۔ تَمیُک مطلب گوٚو، یُس یہِ أسۍ بَناوان چھِ سٔرکٕل اَکھ، اَتھ چھُ برابر نٮ۪صٕف کَران۔ تُہۍ وٕچھِو، نٮ۪صفَس پٮ۪ٹھ بَنان بَنان برابر بَنان چھُ اَتھ 180 ڈگری، لہذا چھُ ہاف آف ریولیوشن۔ وۄنۍ کیٛاہ آو اَتھ تیٚلہِ گوٚبرو؟ اَتھ آو سی پارٹ۔ گوٚو، سٹریٹ اینگلُک جواب آو اَسہِ بی یَس منٛز۔ اَتھ چھُ ہاف آف، گوٚو، أسۍ لیکھو ییٚتٮ۪تھ گوٚبرو، ییٚتٮ۪تھ لیکھو أسۍ میچ۔ وٕچھِو سا گوٚبرو، یُس اَسہِ ایگزرسایز 5.3 چھِ، اَمیُک گۄڈٕنیُک سوال ووٚن مےٚ تۄہہِ، یہِ چھُ رَلاوُن، میچ۔ میچ وَنان چھِ، اَتھ چھُ اے سایڈ رَلاوُن بی سایڈَس سۭتۍ۔ یورٕ کَنہِ چھُ اَسہِ گوٚبرو سٹریٹ اینگل۔ Straight angle. یورٕ کَنہِ چھُ اَتھ منٛز بی سایڈٕ منٛز رَلاوُن، کُس ہیوٗ جواب چھُ اَمہِ خٲطرٕ صحیح۔ اَمہِ منٛز وٕچھ اَسہِ وۄنۍ، اَسہِ کوٚر چَک یِمَن، اَتہِ آو اَسہِ سی پارٹ اَمہِ نِش صحیح لَبنہٕ۔ اَتھ وَنو half of revolution, half of a revolution۔ گوٚبرو، ٹھیٖک چھا؟ یعنی یہِ سٹریٹ اینگل گوٚو 180 ڈگری۔ چوٗنٛکہِ یُس یہِ سٔرکٕل چھُ اَسہِ، یہِ چھُ برابر، ییٚلہِ أسۍ اَتھ نٮ۪صٕب کَرو، یہِ بَنیو اَتھ جایہِ 180 ڈگری۔ اَمہِ سٔرکٕلُک سورُے چھُ آسان، اَمیُک یہِ ہسا یہِ مجمع کوٗتاہ؟ 360 ڈگری۔ ییٚلہِ اَتھ نٮ۪صفَس پٮ۪ٹھ گوٚو، یہِ بَنہِ 180 ڈگری۔ گوٚو، اَمیُک ہاف ریولوٗشن چھُ آسان یہِ سٹریٹ اینگلُک، سٹریٹ اینگل۔ پَتہٕ کیٛاہ سا گوٚو دوٚیِم گوٚبرو؟ Right angle. Right angle. Right angle چھِ وَنان تَتھ اینگلَس یُس برابر آسہِ 180 ڈگری، نہ آسہِ کم، نہ آسہِ زیادٕ۔ گوٚبرو، یُس یہِ سٹریٹ اینگل چھُ، یہِ سٹریٹ اینگل چھُ اَسہِ وَنان یَتھ منٛز، ؤنِو سا تُہۍ، اے پارٹ چھا، بی پارٹ چھا، سی پارٹ چھا، ڈی پارٹ آ، ای پارٹ آ، ایف پارٹ آ۔ چوٗنٛکہِ گوٚبرو، اَسہِ چھُ یَتھ منٛز مےٚ باسان لَبنہٕ یِوان، اَتھ منٛز چھُ ڈی پارٹ۔ کیٛازِ چھُ ڈی پارٹ؟ یہِ چھُ 1/4 آف ریولوٗشن۔ تُہۍ وٕچھِو، ییٚلہِ تُہۍ حضرت اَتھ ژوٗرِم حِصہٕ اَتھ سٔرکٕلَس منٛز تُہۍ الگ کٔرِو، یہِ چھُ برابر بَناوان رایٹ اینگل۔ وۄنۍ کیٛاہ وَنو أسۍ اَتھ؟ D part. D پارٹَس منٛز کیٛاہ آس؟ 1/4 of a revolution. گوٚبرو، آوا سمجھ؟ اَمہِ پتہٕ کیٛاہ سا گوٚو ترٛیٚیِم؟ ترٛیٚیِم چھِ وَنان acute angle. Acute angle. Acute angle گوٚو گوٚبرو سُہ اینگل یُس 0 کھۄتہٕ زیادٕ آسہِ، 90 کھۄتہٕ آسہِ کم۔ تَتھ چھِ وَنان أسۍ ایکیوٗٹ اینگل۔ لہذا اَمہِ خٲطرٕ چھُ مےٚ یِوان لَبنہٕ اے پارٹ۔ اَتھ چھُ لیس دین 1/4 آف ریولوٗشن۔ قۄدرٔتی کَتھا چھُ، اَمہِ ژوٗرمہِ حِصہٕ کھۄتہٕ کم۔ لیس دین 1/4 of a revolution. گوٚو تھوٚوا یاد گوٚبرو ایکیوٗٹ اینگل کَتھ چھِ وَنان؟ یہِ چھُ اَسہِ چوٗنٛکہِ ہورٕ کَنہِ ہُہ کلاک وایز یُس اَسہِ بَنوو اوترٕ کلاک، اَتھ منٛز وٕچھ اَسہِ رایٹ اینگل بَناوان چھُ، سٹریٹ اینگل چھُ بَناوان، اَتھ منٛز اوبٹیوٗز اینگل چھُ بَنان، اَتھ منٛز سورُے کینٛہہ چھُ اَتھ منٛز بَنان۔ تِم چھِ اَسہِ اوترٕ سنابری کٔرمٕژ۔ تَمی مُطابِق چھُ اَسہِ وٕنکیٚنَس پنٛنہِ آیہِ یَتھ ایٚگزام، اگر اَسہِ سُہ آسہِ سَمٕجھ آمُت، أسۍ ہٮ۪کو یہِ آرام سان وٕنکیٚنَس کٔرِتھ۔ وۄنۍ وٕچھو أسۍ اوبٹیوٗز اینگل۔ اوبٹیوٗز اینگل، یہِ کٔژِم پارٹ چھُ گوٚبرو؟ ژوٗرِم پارٹ۔ اوبٹیوٗز اینگل۔ اوبٹیوٗز اینگل چھُ اَسہِ، تُہۍ وٕچھِو اَتھ منٛز ای پارٹ، یہِ چھُ نٮ۪صفہٕ کھۄتہٕ زیادٕ اوبٹیوٗز اینگل۔ گوٚو، یہِ چھُ أتھۍ درمیان یِوان، 1/4 تہٕ 1/2 درمیان۔ گوٚو بِٹویٖن 1/4 and 1/2 of a revolution. گوٚو سُہ گوٚبرا یہِ ٹھیٖک؟ اَمہِ پَتہٕ کیٛاہ سا گوٚو پوٗنٛژِم لاسٹ پارٹ اَتھ، ریفلیکس اینگل۔ Reflex angle. Reflex angle گوٚو سُہ اینگل یُس 180 کھۄتہٕ آسہِ زیادٕ، 360 کھۄتہٕ آسہِ کم۔ یعنی کہِ اَتہِ چھُ وٕچھُن اَسہِ، یہِ چھُ پَکان 180 بۄن کُن۔ ییٚلہِ یہِ 180 بۄن کُن ووت، تیٚلہِ کَتٮ۪تھ چھُ یہِ اَسہِ؟ تیٚلہِ چھُ وٕچھُن اَسہِ یَتھ منٛز کُس ہیوٗ چھُ تیٚلہِ یہِ۔ تیٚلہِ چھُ وٕچھُن اَسہِ یَتھ منٛز کُس ہیوٗ پارٹ چھُ یہِ۔ تیٚلہِ چھُ مےٚ باسان یہِ چھُ گوٚبرو بی پارٹ۔ کُس چھُ؟ بی پارٹ، مور دین ہاف، مور دین ہاف اے ریولوٗشن۔ نٮ۪صفہٕ ریولوٗشنہِ کھۄتہٕ زیادٕ، یُس یہِ سٔرکٕل چھُ، نٮ۪صفہٕ کھۄتہٕ زیادٕ۔ ریولوٗشن۔ مۄکلیو سا گوٚبرو یہِ تہِ۔ اَمہِ کھۄتہٕ گوٚو اَسہِ کوٚر یہِ سوال کمپلیٖٹ۔ اَتھ منٛز کوٚر اَسہِ گۄڈٕنِکِس straight angle, right angle, acute angle, اوبٹیوٗز angle, reflex angle. گوٚو اَسہِ دیُت اَتھ یورٕ منٛز بی یَس منٛز جواب آرامہٕ سان۔ تہٕ اَمہِ پَتہٕ گوٚبرو اَسہِ یَتھ منٛز دوٚیِم کوسچن نمبر 2۔ اگر أسۍ أتھۍ سۭتۍ بیٚہمو، تیٚلہِ لَگہِ ٹایم زیادٕ، تیٚلہِ چھُ اَسہِ مۄکلہِ یِہوٚے اَکُے کوسچن۔ أسۍ پَکو برٛونٛہہ کُن پَہمَتھ، أسۍ کَرو دوٚیِم کوسچن۔ گوٚبرو، یہِ وٕچھِو ییٚتہِ، ییٚتہِ چھُ اے پارٹ، شکل چھِ بَنٲیِتھ، یِتھ کٔنۍ چھُ اینگل بَنٲیِتھ۔ تُہۍ وٕچھِو، اینگل چھُ یِتھ کٔنۍ بَنٲیِتھ۔ ییٚلہِ أسۍ یَتھ میجرمینٹ کَرو، یہِ اینگل، یہِ وَنُن چھُ، دَپان چھُ classify each one of the following angles, right angle, straight angle, acute angle, obtuse angle, reflex angle۔ بالکل چھُ یِہوٚے سوال۔ دَپان وۄنۍ دِیِو سا تُہۍ مےٚ اَسہِ ہٲیِتھ، یِم ہسا اَسہِ نۄم بَنٲیِتھ چھِ فِگر۔ یِم ہسا گوٚو کوسچن نمبر 2 یُس اَسہِ چھُ، یَتھ منٛز چھِ اَسہِ فِگٲرٕس دِتھ اینگلن ہٕنٛز۔ یَتھ منٛز چھُ اَسہِ ہٲیِتھ سٲری کُس کُس اینگل، رایٹ اینگل تہِ، سٹریٹ اینگل تہِ، اوبٹیوٗز اینگل تہِ، ریفلیکس اینگل تہِ۔ وۄنۍ چھُ اَسہِ ڈِفاین کَرُن یِمَن فِگرَن ہٕنٛدۍ ذٔریعہٕ۔ ییٚلہِ اَسہِ پَتہ آسہِ ریفلیکس اینگل کَتھ چھِ وَنان، رایٹ اینگل کَتھ چھِ وَنان، سٹریٹ اینگل کَتھ چھِ وَنان، اوبٹیوٗز اینگل کَتھ چھِ وَنان، أسۍ ہٮ۪کو آرام سان یِم شکلہٕ، یُس یہِ فِگر دِتھ چھِ اَسہِ، یِمَن ہٮ۪کو أسۍ آرام سان ؤنِتھ کُس اینگل کیٛاہ چھُ۔ وٕچھِو گوٚبرو، اَسہِ مےٚ بَنٲو کہِ یہِ شکل، یَتھ منٛز ؤنۍ تو یہِ، یَتھ پٮ۪ٹھ کُس اینگل بَنہِ، یِمَن لاین سیگمنٹَن پٮ۪ٹھ کِنہٕ یِم اینگل تھوٚمُت بَنٲیِتھ۔ یہِ کیٛاہ سا بَنہِ؟ اے پارٹ، یہِ بَنہِ ایکیوٗٹ اینگل۔ تُہۍ وٕچھِو، یہِ چھُ 90 کھۄتہٕ کَم۔ Acute angle, acute angle. مۄکلیو سا یہِ گوٚبرو۔ یِتھَے کٔنۍ چھِ پَتہٕ بَنٲومٕژ ییٚمۍ یَتَس بی پارٹ۔ بی پارٹٕچ فِگر چھَس بَنٲومٕژ کِتھ کٔنۍ۔ تُہۍ وٕچھِو، یَتھ نیوٗن یَتنَس اینگل بَنٲیِتھ۔ تُہۍ وٕچھِو، یہِ چھُ 90 کھۄتہٕ زیادٕ، 180 کھۄتہٕ چھِ کَم۔ گوٚو، وۄنۍ کُس بَنیو تیٚلہِ؟ وۄنۍ بَنیو یہِ اوبٹیوٗز اینگل۔ گوٚو، اَسہِ چھُ پَتہ اوبٹیوٗز اینگل چھُ 90 کھۄتہٕ زیادٕ، 180 کھۄتہٕ کَم۔ لہذا بَنیو یہِ شکل، یُس یہِ فِگر دِتھ چھِ، یہِ بَنیو اوبٹیوٗز اینگل۔ اوبٹیوٗز اینگل۔ گوٚو سا گوٚبرا یہِ کلیئر۔ اَمہِ پَتہٕ پَکو أسۍ سی پارٹَس پٮ۪ٹھ۔ تُہۍ وٕچھِو، یَتھ پٮ۪ٹھ چھُ بَنٲیِتھ یہِ لاین سیگمنٹ ٹھیٖک پٲٹھۍ پوزِشن اَتھ۔ یَتھ پٮ۪ٹھ چھُ بَنومُت بالکل، یہِ چھُ بَنٲیِتھ سیوٚد سی پارٹَس منٛز، یہِ بَنیومُت سی پارٹُک بالکل رایٹ اینگل۔ تُہۍ وٕچھِو، چھا بَنٲیِتھ لاین سیگمنٹ؟ تُہۍ پَتہٕ کٔرِو تُہۍ یَتھ پٮ۪ٹھ لَگٲیِو تُہۍ چیک، یہِ بَنیو سیوٚد right angle. Right angle, right angle. گوٚبریا، گوٚو یہِ تہِ کلیئر۔ پَتہٕ چھُ یَتھ پٮ۪ٹھ ڈی پارٹ۔ تُہۍ وٕچھِو، بہٕ چھُس فِگرٕچ بَناوان اَتھ سۭتۍ، تُہۍ پَتہٕ وٕچھِو تُہۍ اَمی سۭتۍ چھا یورٕ کَنۍ بَنوو مےٚ یِتھ کَنۍ اینگل۔ یہِ کِتھ کَنۍ؟ ییٚلہِ أمۍ یہِ اینگل بَنوو یِتھ کَنۍ ڈی پارٹ، یہِ کیٛاہ بَنیو؟ یہِ بَنیو، یہِ ووت ییٚتنَس ریفلیکس اینگل بَنیو، یہِ بَنیو reflex angle D part. Reflex angle. اَمہِ پَتہٕ کیٛاہ سا چھُ گوٚبرو بیٛاکھ پارٹ یورٕ کَنۍ، ای پارٹ۔ ای پارٹَس پٮ۪ٹھ چھُ کَران کٲم یہِ، تُہۍ وٕچھِو، یہِ بَنوو أمۍ لاین سیگمنٹ، یَتھ یی اینگل چھُ، یہِ کیٛاہ؟ ترٛٲیِو تُہۍ پیٚٹھمِس مہ ژھٕنِو تُہۍ کینٛہہ، تُہۍ وٕچھِو یہِ کہِ یَتَتھ یہِ اینگل، یہِ بَنیو برابر سٹریٹ اینگل، یہِ بَنیو سٹریٹ اینگل، یہِ بَنیو سٹریٹ اینگل، یہِ بَنیو سٹریٹ اینگل۔ پَتہٕ کیٛاہ سا چھُ اَتھ منٛز ایف پارٹ؟ ایف پارٹ چھُ بَنٲیِتھ اَمِکۍ پٲٹھۍ۔ اَتھ چھِ زٕ اینگل بَنٲیِتھ۔ چھا بَنٲیِتھ کِنہٕ بٕے چھُس وَنان؟ تُہۍ کھوٗلِو کِتاب پَنٕنۍ، پَتہٕ وٕچھِو تُہۍ۔ اَتھ چھِ بَنٲیِتھ زٕ اینگل ایف پارٹَس۔ یہِ کیٛاہ سا چھُ؟ دۄنوَے یِم چھِ، اَتھ چھِ ایکیوٗٹ اینگل یِم۔ Acute angles. Acute angles مطلب ووٚن مےٚ، یَتھ چھِ زٕ اینگل بَنٲیِتھ، تَوَے ووٚن مےٚ ایکیوٗٹ اینگلز۔ نَتہٕ وَنہٕ ہا بہٕ ایکیوٗٹ اینگلٕے یوتَن۔ چوٗنٛکہِ اٮ۪مَس چھِ بَنٲیِتھ یَتھ یِم زٕ برابر زٕ اینگل، لہذا چھِ یَتھ بَنٲیِتھ یِم دۄنوَے اینگل چھِ ایکیوٗٹ اینگل۔ یَتھ لاین سیگمنٹَس پٮ۪ٹھ تہٕ یَتھ تہِ، یَتھ پٮ۪ٹھ تہِ چھِ ایکیوٗٹ اینگلز۔ مۄکلیو سا گوٚبرو یہِ، گوٚو اَسہِ آز سَمٕجھ آز اینگلَن مُتعلِق کہِ سٹریٹ اینگل کیٛاہ گوٚو، رایٹ اینگل کیٛاہ گوٚو، ایکیوٗٹ اینگل کیٛاہ گوٚو، اوبٹیوٗز اینگل کیٛاہ گوٚو، ریفلیکس اینگل کیٛاہ گوٚو۔ پَتہٕ وٕچھ اَسہِ فِگر تہِ بَنایہِ اَسہِ، پَتہٕ کٔرۍ اَسہِ یِمَن پہچان، وۄنۍ دیُت اَسہِ پَنُن پَنُن ناو، یہِ کُس اینگل چھُ، یہِ کُس اینگل چھُ، یہِ کُس اینگل چھُ۔ میچ، یعنی کہِ یہِ رَلوو۔ اَمیُک مطلب گوٚو، یہِ یُس یہِ ایگزرسایز آز ٲس اَسہِ 5.3، یہِ کٔر اَسہِ کمپلیٖٹ۔ اَتھ ٲسۍ زٕے کوسچن، یِم دۄنوَے کوسچن کٔرۍ اَسہِ کمپلیٖٹ۔ تُہۍ تہِ دِیِو توجہ اَتھ اوکُن۔ یہِ چھُ سِکِستھ کلاسُک یہِ چیپٹر۔ یہِ اوس پیج نمبر میتھَس پٮ۪ٹھ 119۔ کھولٕنۍ کِتاب گَرِ، پَتہٕ وٕچھُن ماشٹرن کیٛاہ ووٚن، یہِ چھا صحیح وَنان کِنہٕ غلط چھُ وَنان۔ پانہٕ تہِ کھوٗج کِتاب، أتی کٔرِوس پَتہٕ چَکان وَکان ٹھیٖک پٲٹھۍ۔ اِنشاء اللہ نٔیِس سبقَس پٮ۪ٹھ کَرو أسۍ پَتہٕ اَمِچ بیٛاکھ ایگزرسایز، پَکو أسۍ برٛونٛہہ کُن۔ یہِ تہِ چھِ اَسہِ أتھۍ اینگلَنٕے مُتعلِق، پَکو أسۍ برٛونٛٹھ۔ دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔